کیف حالک؟ کیٛاہ سا ٹھیٖک چھُ، صحت چھا ٹھیٖک؟ انڈیا ہونے والا ہے۔ خٲلی 30، 30 تہٕ 6 گٔے 36 مِنٹ بچے وۄنۍ، 36 مِنٹ۔ مےٚ ؤنِو سا تُہۍ، تُہۍ کَتھ ٹیٖمَس چھِو سپورٹ کران؟ مےٚ ؤنۍ تو یہِ، باقٕے چھُنہٕ مےٚ ضوٚرَتھ ووٚرَتھ تُہُنٛد کینٛہہ، ٹھیٖک چھا؟ Opportunity chance to get IT direction 1 month، ٹھیٖک ہے۔ السلام علیکم ورحمۃ اللہ۔ یِم چھِنہٕ یِوانٕے کانٛہہ، تیٚلہِ یی کانٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹھیٖک چھُو، اَصٕل پٲٹھۍ چھُو، صحت چھا ٹھیٖک؟ انڈیا ورسز پاکستان ہونے والا ہے 7:30 بجے۔ کُس کُس چھُ وٕچھنہٕ خٲطرٕ ریڈی جناب؟ مےٚ ؤنۍ تو، تُہۍ کَتھ ٹیٖمَس چھِو سپورٹ کران؟ تُہُنٛد دِل کَتھ ٹیٖمَس پتہٕ پتہٕ چھُ لوٚگمُت؟ میون دِل چھُنہٕ کُنی ٹیٖمَس سپورٹٕے کران۔ یہِ زینہِ تہٕ سُہ، مےٚ چھےٚ ہِشی کَتھا۔ اَہَن، مےٚ کیٛاہ دِن؟ تُہۍ ؤنۍ تو مےٚ، تُہٕنٛز کیٛاہ رایا چھےٚ، کُس زینہِ آز؟ تُہٕنٛز کیٛاہ پرٛڈِکشَن؟ تُہۍ کیٛاہ پرٛڈِکشَن چھِو دِوان، کُس زینہِ آز؟ او، سُہ انڈیا پاکستان، چلو چلو، ییٚمِس یَتھ کُن دِل چھُ، سُہ تہِ، تٔمِس تہِ گژھِ خۄش۔ لیکن انشاء اللہ الرحمن، وۄنۍ وٕچھِ بہٕ۔ مےٚ ؤنِو سا تُہۍ، وِراٹھ کوہلی کوٗتاہ سکور کَرِ آز؟ وِراٹھ کوہلی گوٚژھ آز بِچارٕ اَصٕل گِنٛدُن توتہِ۔ تٔمِس ووت واریاہ کال بِچارَس آوُٹ آف فارم۔ انشاء اللہ انڈیا وِن، انشاء اللہ انڈیا وِن، انشاء اللہ انڈیا وِن، انشاء اللہ پاکستان، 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 0۔ چلو دوستو، ٹھیٖک چھُ، یہِ تُہۍ ؤنِو، باقٕے یہِ تُہۍ خۄش گژھیو تہِ ؤنِو۔ اَہَن، تۄہہِ کُس رَٹیو؟ أسۍ تہِ چھِ أتھۍ صبرس، انڈیا پاکستان کر لگہِ، أسۍ تہِ لگاو لایِو میچا وٕچھُن، مزٕ ہیوٗ یِیہِ ہا، أتی یِیہِ ہا دِلس سکوٗن۔ گۄڈٕ چھُ یِوان نٮ۪مازو سۭتۍ سکوٗن، لیکن سٲری چھِ وٕنکیٚس تمام دُنیہٕکۍ لُکھ، آسٹریلیا پٮ۪ٹھٕ، نیوٗزی لینڈ پٮ۪ٹھٕ، امریکہ پٮ۪ٹھٕ، تھاے لینڈ پٮ۪ٹھٕ، سعودی عربہٕ پٮ۪ٹھٕ چھِ وٕنکیٚس انڈیا پاکستان میچس پیاران۔ کیٛاہ سا یہِ کر لگہِ، أسۍ وٕچھو سُے۔ How to watch live, how to watch live، مےٚ چھَنہٕ پَیی جِناب، کٲنٛسہِ ہُنٛد گٔژھِو، ہمساے سُنٛد ومساے سُنٛد، یِمن ٹی وی آسہِ، یِمن ڈِشِن آسہِ، یِمن فیٖس آسہِ ترٛوومُت، تِہُنٛدُے گٔژھِو وٕچھِو۔ ویٖڈیو کٔرِو گۄڈٕ لایِک سٲری، گۄڈٕنٮ۪تھ کٔرِو بۄنہٕ کَنہِ سٲری ویٖڈیو لایِک، مہربٲنی کٔرِتھ۔ پاکستان انشاء اللہ۔ بوے، ژٕ کَتھ پٮ۪ٹھ وٕچھکھ؟ ہے، بہٕ گژھٕ ہمساے سُنٛد وٕچھنہِ، مےٚ چھُنہٕ ضوٚرَتھ، مےٚ چھَنہٕ سۄ پریشٲنی کینٛہہ، بہٕ کَتھ پٮ۪ٹھ گژھٕ وٕچھنہِ۔ مےٚ ؤنۍ تو، تُہۍ کَمَن گٔژھِو؟ تُہۍ تہِ گٔژھِو میٛٲنۍ پٲٹھۍ ہمساین ہُنٛد وٕچھنہِ۔ اچھا، بیٚیہِ ما کینٛہہ حُکما؟ میرے کو کسی کو سپورٹ نہیں۔ عرفان بھائی، آپ کس کو سپورٹ کرتے ہو؟ میں کسی کو سپورٹ نہیں کرتا۔ یُس زینہِ، سُہ زینہِ، مےٚ چھےٚ ہِشی کَتھا۔ میرے کو کوئی، اچھا۔ بھائی، آپ کا لائیو سٹریم کرو گے؟ نہیں، نہیں، میں نہیں کروں گا بھائی۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ٹھیٖک چھُو، اَصٕل پٲٹھۍ چھُو، صحت چھا ٹھیٖک؟ چلو، اَصٕل پٲٹھۍ۔ اچھا، ہُہ ولاگ کٔمۍ وٕچھو میون؟ سُہ ڈوٗنکُل، ڈوٗنکُل ولاگ کٔمۍ وٕچھو میون؟ السلام علیکم، proud to be an Indian۔ أمِس چھُ بِچارَس فخر پنٛنِس پانَس پٮ۪ٹھ۔ چلو، یہِ تہِ گوٚو ٹھیٖک، یہِ گٔے واریاہ اَصٕل کَتھ۔ انڈیا ہارے گا، پاکستان جیتے گا۔ چلو ٹھیٖک، پاکستان جیتے گا۔ بہٕ گژھٕ سِلیب پٮ۪ٹھ وٕچھنہِ۔ اوہ، اوہ، أمِس آسہِ یِوان سِلیب پٮ۪ٹھ 4G net work, تَوَے گژھِ یہِ سِلیب پٮ۪ٹھ وٕچھنہِ۔ میں نہیں دیکھتا۔ کُس تام چھُ وَنان، بہٕ چھُس نہٕ وٕچھنہِ۔ یہِ چھُ میٛٲنۍ پٲٹھۍ شریٖف نفرٕے۔ چلو، یہِ تہِ گوٚو ٹھیٖک۔ وِراٹھ کوہلی 0 رَنٕز۔ نہ، بہٕ چھُس دَپان وِراٹھ کوہلی گوٚژھ گِنٛدُن بِچارٕ۔ اچھا۔ سٹریم انڈیا ایپ ہے، اس پر دیکھنا۔ ہاں، سٹریم، مےٚ تہِ بوٗز سُہ کیٛاہ تام۔ لایِو، لَو فرام چارنگام۔ جزاک اللہ بھائی۔ ہیلو سر، ٹھیٖک چھُکھا؟ اہن سا، محبت چون BTK، جزاک اللہ۔ I am from India but will support Pakistan۔ چلو، چٲنۍ مرضی، ییٚمِس ژٕ سپورٹ کَرٮ۪کھ تٔمِس، سُہ چھےٚ چٲنۍ مرضی، بہٕ کیٛاہ ہٮ۪کہٕ تَتھ کٔرِتھ؟ Bro, you are my favourite YouTuber۔ A, salute sir, salute, جزاک اللہ، اَمہِ خٲطرٕ گٔے۔ اچھا، بیٚیہِ ما کینٛہہ؟ لایِک اکھ اکھ کٔرۍتو مہربٲنی کٔرِتھ، ویٖڈیو کٔرۍتو بۄنہٕ کَنہِ لایِک، لایِک نہ چھُو نہٕ تُہۍ کرنٕے، خبر تۄہہِ کیٛاہ دٔلیٖلہ چھو گٔمٕژ۔ لَو فرام وامپورہ پُلوامہ، جزاک اللہ، جزاک اللہ، جزاک اللہ۔ چلو، صحت چھُ ٹھیٖک۔ آج انڈیا جیتے گا۔ چلو ٹھیٖک۔ ٹاس ٹایم، اہن سا، ٹاس ٹایم چھُ 7:07 شاید، 7 بجِتھ 15 مِنٹ۔ اَتھ کیٛاہ شور؟ اے، شور چھِ، یہِ چھِ مےٚ یَپٲرۍ بٕلَوَر، اہن سا، تھاو، شور گوٚو بنٛد۔ عرفان بھائی، you and Imran بھائی is my favourite YouTuber۔ جزاک اللہ، جزاک اللہ۔ پاکستان جیتے گا انشاءاللہ، انشاءاللہ الرحمن جیتے گا پاکستان۔ ٹھیٖک ہے۔ چلو، یُس وۄنۍ زینہِ تہٕ سُہ، یہِ چھُ اللہ تعالیٰ ہَس تام، انڈیا زینیا، پاکستان زینیا۔ مگر اکھ کتھ ونو بہٕ، چاہے پاکستان زینہِ، چاہے انڈیا زینہِ، ٹاس پھاٹوُن نیٖرزیو نہٕ، ہُہ کٔرۍزیو نہٕ، پنٕنۍ ویٖڈیو کھٲلۍزیو نہٕ سوشل میٖڈیاہس، پتہٕ نِنو رٔٹِتھ۔ اس لیے یتھ سۭتۍ چھُو، تتھ سۭتۍ چھُو، أنٛدرے بِہزیو ژھۄپہٕ کٔرِتھ، نٮ۪بر نیٖرزیو نہٕ کینٛہہ۔ یہِ چھُو آز سٲری دِوان میسیج، بس۔ باقٕے چھُو تۄہہِ پانس تام، بیٚیہِ چھُنہٕ مےٚ کِہیٖنۍ۔ بہٕ یِم فیس بُکس پٮ۪ٹھ لایِو، تِمن تہِ دِمہٕ بہٕ یِہوٚے میسیج، باقٕے چھُنہٕ مےٚ وَنُن کینٛہہ۔ اس لیے دِیِو اجازت، اللہ حافظ۔ فیس بُک پیج چھُ IT reaction, IT reaction کٔرِو سٔرٕچ فیس بُکس پٮ۪ٹھ، اور تٔتھۍ پٮ۪ٹھ نیرِو تۄہہِ میون پیج، سُہ کٔرِو لایِک، بیٚیہِ کٔرِو فالو، اور بیٚیہِ ٲسِو میٛٲنۍ ویٖڈیو کران شِیر۔ تٔتھۍ پٮ۪ٹھ یِم بہٕ لایِو، تِمن تہِ دِمہٕ بہٕ یِہوٚے میسیج۔ بیٚیہِ ٲس مےٚ یِہوٚے میسیج ٲس مےٚ اصلی دِنۍ، یتھ سۭتۍ چھُو گرِ بِہِتھ بِہزیو، نٮ۪بر نیٖرزیو نہٕ کینٛہہ، نہ کھٲلزیو پنٕنۍ ویٖڈیو سٹیٹس وِٹیٹس سوشل میٖڈیاہس۔ باقٕے دِیِو اجازت، اللہ حافظ۔